أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ نحمده ونصلي على رسوله الكريم، أما بعد۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ ادارۂ تحقیق ادب جموں و کشمیر چھُ آز اکہِ آن لاین محفلِ مشاعرُک اہتمام کران، یتھ محفلِ مشاعرس منٛز یِم سٲنۍ شعراء کرام شریک چھِ سپدان، حٲضِر چھِ تہٕ شرکت چھِ کران۔ تِہنٛدۍ اسمائے گرامی چھِ جناب شبنم گلزار صٲب، جناب نثار اعظم صٲب، جناب مسرور مظفر صٲب، جناب نذیر سفل پوری صٲب، جناب محمد اکرم قریشی صٲب، بیٚیہِ چھِ اَسہِ شبیر حسین شبیر صٲبس تہِ دعوت دِژمٕژ۔ اُمید چھِ تِم تہِ جُڑن اَسہِ سۭتۍ۔ تہٕ سٲنۍ ٹیکنیکل انجینئر چھِ یتھ جناب اذہان جاوید صٲب۔ امہِ برونٛہہ زِ أسۍ کرو شروٗعات امہِ پروگرامٕچ، بہٕ کرٕ گُزٲرِش جناب شبنم گلزار صٲبس کہِ تِم کرن ییٚمہِ پروگرامٕچ صدارت۔ جناب شبنم گلزار صٲب۔ معروف شٲعر جناب تہٕ ساہتیہ اکیڈمی ایوارڈ یافتہٕ شٲعر جناب نثار اعظم صٲبس کرٕ بہٕ گُزٲرِش کہِ تِم روزن ییٚمہِ پروگرامٕکۍ مہمانِ خصوٗصی۔ شُکریہ۔ تہٕ دٔسلابس منٛز کرٕ بہٕ گُزٲرِش جناب نذیر سفل پوری صٲبس کہِ تِم کرن ییٚمہِ پروگرامُک آغاز۔ جناب نذیر سفل پوری صٲب۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ نحمده ونصلي على رسوله الكريم، أما بعد۔ میں نذیر سفل پوری آپ کے سامنے ایک نظم پیش کرنے جا رہا ہوں اور جس کا ٹائٹل ہے خود سے باتیں۔ نظم اس طرح ہے۔ چلو ہم روٹھ جاتے ہیں، چلو ہم روٹھ جاتے ہیں، چلو ہم دور جاتے ہیں۔ نئی دنیا بسائیں ہم، نئی دنیا بسائیں ہم، پرانے دن بھلائیں ہم۔ بہانے پھر نہ ہوں گے، بہانے پھر نہیں ہوں گے، ستانے پھر نہیں آئیں گے، ستانے پھر نہیں آئیں گے۔ نبھانے کی ذمہ داری، کبھی بھی کچھ نہیں ہوگا۔ تیری خود کی پریشانی، تیری خود کی پریشانی تجھے ہی اب مبارک ہو۔ تو جس دن دیس لوٹے گی، تو جس دن دیس لوٹے گی، میں اس دن دیس چھوڑوں گا۔ چلو ہم روٹھ جاتے ہیں، چلو ہم دور جاتے ہیں۔ باقی والسلام۔ واہ، واہ، واہ۔ واہ، واہ، واہ۔ واہ، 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 واہ۔ یہ تھے نذیر، جن کی نظم کا عنوان تھا خود سے باتیں اور چلو ہم روٹھ جاتے ہیں، چلو ہم دور جاتے ہیں، نئی دنیا بسائیں ہم، پرانے دن بھلائیں ہم۔ ہمارے درمیان ہمارے ایک نوآموز شاعر ہیں اور ہمارے ٹیکنیکل انجینئر بھی ہیں اس وقت، اذہان جاوید صاحب۔ تو بہٕ کرٕ یِمن گُزٲرِش کہِ یِم پرن پنُن کلام۔ جناب اذہان جاوید صٲب۔ السلام علیکم ورحمۃ اللہ۔ اذہان۔ مےٚ چھُ تھوڑا نیٹ ورک اِشوٗ۔ جناب، وُنہِ چھُ یِوان صاف، کٔرِو۔ ہے، کَتھ حض چھِ بٔڑ ٹھیٖک یِوان، باقٕے یِمن فون چھِ یِوان، تِم کٔرِو بنٛد، أسۍ چھِ اَصٕل پٲٹھۍ تُہٕنٛز کَتھ بوزان۔ تُہۍ کٔرِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ کَرٕ کینٛہہ شعر تۄہہِ برونٛہہ کَنہِ پیش۔ اور یِمن منٛز گۄڈٕنیُک، تمہاری ان باتوں سے بہت انجان لگتے ہو، تمہاری ان باتوں سے بہت انجان لگتے ہو، کر کے بے وفائی ہم سے بہت انجان لگتے ہو۔ لگا جو زخم ہے ہم کو، کہوں کس انداز میں تم کو۔ لگا جو زخم ہے ہم کو، کہوں کس انداز میں تم کو۔ یوں جان کے پھر بھی تم بہت انجان لگتے ہو۔ اور بیٚیہِ اکھ شعر، تیرے نین و نقش سے مجھے جدا لگا تھا تو، تیرے نین و نقش سے مجھے جدا لگا تھا تو، مجھے تیری آنکھوں سے ہی بے وفا لگا تھا تو، مجھے تیری آنکھوں سے ہی بے وفا لگا تھا تو۔ شُکریہ۔ بابا۔ واہ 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 واہ۔ دٔریاو۔ ییٚلہِ تہِ آیاو گرس بابس، ژاو خاموش دارِ کِنۍ دٔریاو۔ تہٕ ساہتیہ اکیڈمی ایوارڈ أکِس کِتابہِ۔ تہٕ جناب مسرور مظفر صٲب چھِ اَسہِ درمیان۔ تہٕ یِمن کرٕ بہٕ گُزٲرِش یِم شعر سۭتۍ۔ یہِ کٔمۍ تھووُم مےٚ سونٛچن ترٛایہِ نِلوٹھ، یِمن بونٮ۪ن مےٚ ما دۄدرایہِ نِلوٹھ۔ ژےٚ چھُے سبزار برونٛہہ پکھ ترٛاو پوٚت کل، مےٚ چھُے چشمن سنان پرٛٮ۪تھ جایہِ نِلوٹھ۔ جناب مسرور مظفر صٲب پرُن پنُن کلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ بہٕ پرٕ اکھ غزلہِ ہُنٛد مطلع ورٲے چھُ اکھ غزل۔ شعر چھُ، تٔمِس زٕہٕنۍ نہٕ ژٔج ڈٮ۪کس سُہ تَمٕنۍ رٕکھ۔ تٔمِس زٕہٕنۍ نہٕ ژٔج ڈٮ۪کس سُہ تَمٕنۍ رٕکھ۔ تٔمِس چھُ از تہِ دانہٕ نارٕ دزان نم۔ آہا۔ تٔمِس زٕہٕنۍ تہِ ژٔج نہٕ۔ تٔمِس زٕہٕنۍ نہٕ ژٔج ڈٮ۪کس سُہ تَمٕنۍ رٕکھ۔ تٔمِس چھُ از تہِ دانہٕ نارٕ دزان نم۔ تہٕ شعر چھُ، ہُمو تہِ ڈٲلۍ جایہِ جایہِ کۄلن پل۔ ہُمو تہِ ڈٲلۍ جایہِ جایہِ کۄلن پل۔ یِمو تہِ لوٚب نہٕ لال سٔدرس دِوان نم۔ واہ واہ۔ واہ واہ۔ واہ واہ۔ یہِ کس یِمو وتو یپٲرۍ پگاہ یُن۔ نثار صٲب، شعر چھُ کہِ یہِ کس یِمو وتو یپٲرۍ پگاہ یُن، مےٚ وُچھ سُہ گامہٕ مٔژ تہٕ گران نم۔ واہ، واہ۔ یہِ کس یِمو وتو یپٲرۍ پگاہ یُن، مےٚ وُچھ سُہ سادٕ گامہٕ مٔژ گران نم۔ یہِ چھُم مےٚ پَے، ژٕ چھُکھ نہٕ میون مگر پوٚز۔ یہِ چھُم مےٚ پَے، ژٕ چھُکھ نہٕ میون مگر پوٚز، بہٕ چھُس وۄنۍ توتہِ چانہِ لولہٕ رنگان نم۔ واہ، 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 واہ۔ واہ، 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 واہ۔ یہِ چھُ مےٚ پَے، ژٕ چھُکھ نہٕ میون مگر پوٚز، بہٕ چھُس وۄنۍ توتہِ چانہِ لولہٕ رنگان نم۔ تہٕ شعر چھُ، یِہوٚے تہٕ سیٚکھ وۄنۍ مُظفرس چھِ أچھن منٛز۔ آہا۔ یِہوٚے تہٕ سیٚکھ وۄنۍ مُظفرس چھِ أچھن منٛز، دپان چھُ بٔلۍ سُہ میانہِ دادِ ژٹان نم۔ نم۔ کیا بات ہے۔ واہ، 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 واہ۔ دپان سُہ بٔلۍ سُہ میانہِ دادِ ژٹان نم۔ اگر اجازت آسہِ، بیٚیہِ غزلہِ ہٕنٛدۍ کینٛہہ شعر۔ ضروٗر۔ شعر چھُ، پھوٚر نہٕ فقط زوٗنہٕ شبن پۄختہٕ لرٮ۪ن نار۔ آہا۔ پھوٚر نہٕ فقط زوٗنہٕ شبن پۄختہٕ لرٮ۪ن نار۔ دگ چھِ یِہے، دۄہلہِ دِتُکھ بٔنٛگرِ نرٮ۪ن نار۔ اے، کیا بات ہے۔ اے، بھائی، کیا بات ہے۔ واہ، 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 واہ۔ واہ، واہ، واہ۔ مطلع چھُ، پھوٚر نہٕ فقط زوٗنہٕ شبن پۄختہٕ لرٮ۪ن نار۔ دگ چھِ یِہے، دۄہلہِ دِتُکھ بٔنٛگرِ نرٮ۪ن نار۔ تہٕ شعر چھُ، دزِ نہٕ فقط جھیٖل، سمندر تہٕ رٔسِلۍ ناگ۔ دزِ نہٕ فقط جھیٖل، سمندر تہٕ رٔسِلۍ ناگ، واتہِ سمے پرٛیرِ پگاہ روٗدٕ جرٮ۪ن نار۔ واہ، واہ، واہ۔ کیا بات ہے۔ واہ، واہ۔ فیوچرسٹ۔ آ۔ دزِ نہٕ فقط جھیٖل، سمندر تہٕ رٔسِلۍ ناگ، واتہِ سمے پرٛیرِ پگاہ روٗدٕ جرٮ۪ن نار۔ تہٕ شاہیٖن صٲب، یہِ شعر کہِ گژھِ نہٕ یِہُس، ارشاد۔ گژھِ نہٕ یِہُس کٲنٛسہِ کنن دارِ تلن بٲتھ۔ گژھِ نہٕ یِہُس کٲنٛسہِ کنن دارِ تلن بٲتھ، ژٲن کٔرِتھ درٛاو پرُس سونتہٕ ژرٮ۪ن نار۔ ہاے ہاے ہاے۔ گژھِ نہٕ یِہُس کٲنٛسہِ کنن دارِ تلن بٲتھ، ژٲن کٔرِتھ درٛاو پرُس سونتہٕ ژرٮ۪ن نار۔ تہٕ شعر چھُ، کوٚت وٕ گژھن، کتہِ وٕ چھپن پوٗتۍ سحر تام۔ کوٚت وٕ گژھن، کتہِ وٕ چھپن پوٗتۍ سحر تام، شامہٕ برونٛہٕے دِنہٕ وٕ دپان گامہٕ مرٮ۪ن نار۔ واہ، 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 واہ۔ کیا بات ہے، کیا بات ہے، کیا بات ہے۔ واہ، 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 واہ۔ کوٚت وٕ گژھن، کتہِ وٕ چھپن پوٗتۍ سحر تام، شامہٕ برونٛہٕے دِنہٕ وٕ دپان گامہٕ مرٮ۪ن نار۔ تہٕ شعر چھُ، روٗدۍ دِوان عمرِ یِمن خوٗنہِ دِلُک سگ۔ روٗدۍ دِوان عمرِ یِمن خوٗنہِ دِلُک سگ، پھل نہٕ مگر کتہِ چھِ دِوان پوشہِ تھرٮ۪ن نار۔ ہاے ہاے ہاے۔ واہ، واہ، واہ۔ پھل نہٕ مگر کتہِ چھِ دِوان پوشہِ تھرٮ۪ن نار۔ پھوٚر نہٕ فقط زوٗنہٕ شبن پۄختہٕ لرٮ۪ن نار۔ دگ چھِ یِہے، دۄہلہِ دِتُکھ بٔنٛگرِ نرٮ۪ن نار۔ شُکریہ۔ واہ، واہ، واہ۔ واہ، مظفر، واہ، واہ، مظفر، کیا بات ہے، کیا بات ہے۔ واہ، واہ، واہ۔ اَسہِ چھا بیٚیہِ کانٛہہ شٲعر ایویلیبل مےٚ پتہٕ کِنہٕ بہٕ روزٕ کنٹِنیو کران؟ مسروٗر مظفر صٲب چھُ، یِہُنٛد لبہٕ لہجہٕ چھُ جدیٖد، بیٚیہِ تازٕ دم، تہٕ یِمو کٔرۍ أسۍ محظوٗظ تہٕ پنٕنۍ زٕ غزلہٕ بوزنٲوِکھ یِمو۔ سٮ۪ٹھٕے بہتریٖن غزلہٕ آسہٕ، سٮ۪ٹھٕے بہتریٖن شعر ٲسۍ۔ تو ہم محظوظ ہوئے۔ ہمارے سامعین کرام جو ہمیں دیکھ رہے ہیں، ان کے لیے میں یہ کہوں گا کہ آپ ادارۂ تحقیقات جموں کشمیر کے آفیشل پیج، جو فیس بک کا آفیشل پیج ہے، آپ ہمیں وہاں سے سن پا رہے ہیں۔ امہِ پتہٕ کرٕ بہٕ گُزٲرِش جناب محمد اکرم قریشی صٲبس، یِم محمد اکرم پردیسی صٲب چھِ لیکھان، تہٕ یِمن کرٕ بہٕ گُزٲرِش کہِ یِم پرن پنُن کلام۔ جناب محمد اکرم پردیسی۔ تِم چھِ شاید ان ایویلیبل۔ اکرم صٲب۔ ان ایویلیبل۔ ایویلیبل چھُنہ کینٛہہ؟ نہ۔ نہ۔ مےٚ چھُ باسان تیٚلہِ وٲژ وٲرۍ میٛٲنۍ پٮ۪ٹھ۔ بسم اللہ۔ تہٕ شبنم گُلزار صٲب تہِ چھِنہٕ مےٚ نظرِ گژھان کُنہِ۔ تِم تہِ چھِنہٕ کِہیٖنۍ، شبیر حسین شبیر صٲب تہِ چھِنہٕ کِہیٖنۍ۔ شبیر حسین شبیر صٲب آیا؟ نہ، تِم تہِ چھِنہٕ کِہیٖنۍ۔ نہ حظ، نہ۔ نہ، نہ۔ اَمہِ پتہٕ چھِ مہمان خصوٗصیَس وٲرۍ۔ چلو، اَمہِ برونٛہہ کہِ مہمان خصوٗصی پرن پنُن کلام، بہٕ پرٕ اکھ نظم۔ یتھ نظمہِ چھُ عنوان جنگُل۔ ارشاد۔ نظم چھِ یِتھ پٲٹھۍ شروٗع گژھان، گٔہیُل جنگُل ژۄپاسے چھِ اتھ منٛز یارِ دیودار زنڈ تہٕ زنڈن منٛز تھٔدۍ تہٕ بٔڑۍ کنہِ پل۔ گٔہیُل جنگُل ژۄپاسے چھِ اتھ منٛز یارِ دیودار زنڈ تہٕ زنڈن منٛز تھٔدۍ تہٕ بٔڑۍ کنہِ پل، یِمن تل گۄپھٕ تہٕ گارن منٛز جنگلۍ پٔشۍ، سٕہہ تہٕ ہاپت روٗسۍ کچہِ ہنگل۔ سٕہہ تہٕ ہاپت روٗسۍ کچہِ ہنگل۔ أتی قدرت چھُ بولان بے صدا پٲٹھۍ لا تہٕ الا ہو۔ بیٚیہِ کر وَنہٕ بہٕ، گٔہیُل جنگُل ژۄپاسے چھِ اَتھ منٛز یارِ دیودار زنٛڈ تہٕ زنٛڈن منٛز تھٔدۍ تہٕ بٔڑۍ کنہِ پل، یِمن تل گۄپھٕ گارن منٛز جنگلۍ پٔشۍ، سٕہہ تہٕ ہاپت روٗسۍ کچہِ ہانگل، جڑی بوٗٹی، أتی قدرت چھُ بولان بے صدا پٲٹھۍ لا تہٕ الا ہو۔ أتی چھُم گیانہٕ آگُر قدرت کٮ۪ن نظارن منٛز فخر رٕژھرِتھ۔ أتی چھُم گیانہٕ آگُر قدرت کٮ۪ن نظارن منٛز فخر رٕژھرِتھ گیانُک گاش سوٚمبراوان۔ کشف سپدان چھِ سِر فٲنی سرایس۔ کشف سپدان چھِ سِر فٲنی سرایس، وٕچھان چشمو چھُ ابدی گاشکی منظر۔ پنٕنۍ ذات پانسٕے پٮ۪ٹھ منکشف کٔرۍ کٔرۍ چھِ سپدان محرومِ اسرار۔ وٕچھان چشمو چھُ ابدی گاشکی منظر، پنٕنۍ ذات پانسٕے پٮ۪ٹھ منکشف کٔرۍ کٔرۍ چھِ سپدان واقفِ اسرار۔ جنگل أنٛدۍ أنٛدۍ سٔمِتھ چھُس، جنگل أنٛدۍ أنٛدۍ سٔمِتھ چھُس پایہِ نازن بوسہٕ کٔرۍ کٔرۍ آلہٕ ناوان قدرتُک بازر۔ جنگل أنٛدۍ أنٛدۍ سٔمِتھ چھُس پایہِ نازن بوسہٕ کٔرۍ کٔرۍ آلہٕ ناوان قدرتُک بازر۔ گہے چھُس پل وجوٗدُک چاکھ دِتھ تریش چیناوان۔ گہے چھُس پل وجوٗدُک چاکھ دِتھ تریش چیناوان۔ گہے چھَس کُلۍ مٮ۪وٕکۍ امبار سوٚمبرِتھ آیتن تھاوان۔ فقیٖرس زادِ راہ حٲصِل چھُ اللہ اللہ ہو۔ فقیٖرس زادِ راہ حٲصِل اللہ اللہ ہو۔ خزانن ٹھان تُلۍ تُلۍ ہٮ۪تھ یِوان جنگل۔ خزانن ٹھان تُلۍ ہٮ۪تھ یِوان جنگل، مگر فقرس سِر۔ حکوٗمت عالمین پٮ۪ٹھ کران مولا فقیٖرس یَس تہٕ پَس برٛٲنٛدِتھ۔ حکوٗمت عالمیٖنن پٮ۪ٹھ کران مولا فقیٖرس یَس تہٕ پَس برٛٲنٛدِتھ۔ توے چھُس لالچی دُنیا فریبی بے حیا باسان۔ توے رٔژھرِتھ چھُ استغنا۔ توے رٔژھرِتھ چھُ استغنا، سُہ تھٲوِتھ منٛز جبیٖنس سِر۔ گٔہیُل جنگل چھُ رس رس تس وجوٗدس منٛز وسان بۄن بۄن۔ گٔہیُل جنگل چھُ رس رس تس وجوٗدس منٛز وسان بۄن بۄن۔ أنٛدرِمِس جنگلس اندر۔ گٔہیُل جنگل چھُ رس رس تس وسان وجوٗدس منٛز وسان بۄن بۄن، گژھان زم أنٛدرِمِس جنگلس اندر، ییٚتٮ۪ن تس کٲیناتٕکۍ سِر چشمہٕ مٕژرٲوِتھ اکساوان نٔوۍ تہٕ نٔوۍ منظر۔ وجوٗدُک منکشف جنگل چھُ حٲوی ظٲہری جنگلس۔ وجوٗدُک منکشف جنگل چھُ حٲوی ظٲہری جنگلس۔ یہِ جنگل بر چھُ مٕژراوان طریٖقت کٮ۪ن محل خانن۔ چھُ مٕژراوان طریٖقت کٮ۪ن محل خانن۔ وتھ کڑان افلاکہٕ مٔنٛزۍ، کھالان لامکان منشس۔ یہِ جنگل وتھ کڑان افلاکہٕ مٔنٛزۍ تہٕ کھالان لامکان منشس۔ یہِ جنگل پردے غیبی ژٹان، حقیٖقت آشنا سپدان۔ خۄدٲیی سر بہ سر مٕژرِتھ چھُ باوان سیٖنہٕ افلاکن۔ شُکریہ۔ کیا بات ہے، کیا بات ہے۔ بہت خوب۔ واہ واہ فاروق صٲب، واہ واہ، بہت خوب۔ بہت بہت اچھا۔ شُکریہ جی، شُکریہ۔ تہٕ ٲخرس پٮ۪ٹھ چھِ اَسہِ سٲنۍ ممتاز تہٕ قٲدر الکلام شٲعر جناب نثار عزم صٲب، یِم ساہتیہ اکیڈمی ایوارڈ یافتہٕ شٲعر تہِ چھِ، یِم اکھ بہتریٖن ترجمہ کار تہِ چھِ، تہٕ ژھۄپہٕ کٔرِتھ ژھۄپہٕ کٔرِتھ چھِ دَپان افسانہٕ تہِ لیکھان تہٕ مُختٔلِف زبانن سۭتۍ تعلق تھاون والٮ۪ن دوستن، شٲعرن، ادیٖبن سۭتۍ تہِ چھُ یِمن جان رٲبطہٕ۔ تہٕ ہندوستان کٮ۪ن مُختٔلِف ریاستن منٛز یِم تہِ بٔڑۍ بٔڑۍ یِم ایونٹس چھِ گژھان، لِٹریری ایونٹس، تِمن منٛز چھِ یِم شریٖک روزان آسان۔ تہٕ بہٕ کرٕ یِمنٕے گُزٲرِش کہِ یِم پرن پنُن کلام۔ تہٕ شاید چھُنہٕ شبنم گُلزار صٲب اَسہِ درمیان کِہیٖنۍ، تہٕ یِم کرن تیٚلہِ تِہنٛدِ بدل صدارتی کلمات تہِ یِم پروگرام کہِ حوالہٕ۔ جناب نثار عزم صٲب۔ سٮ۪ٹھاہ شُکریہ محترم فاروق صٲب۔ تہٕ باسان أسۍ چھِ زٕے وٕنۍ۔ بہٕ تہٕ فاروق شاہیٖن صٲب۔ نہ، بہٕ تہِ حظ چھُس ییٚتی۔ جناب، وۄنۍ گوٚو تُہۍ پرٛکٹ، أتھۍ پٮ۪ٹھ ٲسۍ۔ نہ، یہِ چھِ سیٹِنٛگ کیٛاہ پرابلم۔ بہٕ چھُس ییٚتی۔ اگر اجازت آسہِ تہٕ بہٕ پرٕ مگر غزل۔ بہٕ پرٕ نظم اکھ، تَمہِ پتہٕ غزل۔ ارشاد۔ ارشاد۔ نظمہِ چھُ عنوان نظم۔ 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 تمام رٲژ چھِ ژھۄٹٮ۪ن ژھۄٹٮ۪ن خیالن ہُنٛد اکھ ہجوم مےٚ مغز۔ بڑِ پہن۔ مسرور صٲب، فاروق صٲب، نظم بوٗزِو۔ تمام رٲژ چھِ ژھۄٹٮ۪ن ژھۄٹٮ۪ن خیالن ہُنٛد اکھ ہجوم مےٚ مغز کھٮ۪وان۔ تمام رٲژ چھُ ژھۄٹٮ۪ن ژھۄٹٮ۪ن خیالن ہُنٛد اکھ ہجوم مےٚ مغز کھٮ۪وان۔ کینٛہہ خیال چھِ میانٮ۪ن أچھن ہٕنٛز رٕژچہِ پتھرِ پٮ۪ٹھ وٕکھرن یِوان تہٕ رٲوِس۔ کینٛہہ خیال چھِ میانٮ۪ن أچھن ہٕنٛز رٕژچہِ پتھرِ پٮ۪ٹھ وٕکھرن یِوان تہٕ رٲوِس تل گژھان۔ کینٛژن چھِ سرد وۄشن ہٕنٛز شنمانی نٔنۍ۔ کینٛہہ چھِ میانٮ۪ن لرِ تل یِتھ مران۔ واہ۔ بہٕ پَرٕ بیٚیہِ۔ تمام رٲژ چھُ ژھۄٹٮ۪ن ژھۄٹٮ۪ن خیالن ہُنٛد اکھ ہجوم مےٚ مغز کھٮ۪وان۔ کینٛہہ خیال چھِ میانٮ۪ن أچھن ہٕنٛز رٕژچہِ پتھرِ پٮ۪ٹھ وٕکھرن یِوان تہٕ رٲوِس تل گژھان۔ کینٛژن چھِ سرد وۄشن ہٕنٛز شنمانی نِگلاوان۔ کینٛہہ چھِ میانٮ۪ن لرِ پھِرنٮ۪ن تل یِتھ مران۔ تہٕ کینٛہہ چھِ نیران اوُش تہٕ انزان منزلن۔ تہٕ کینٛہہ چھِ نیران اوُش تہٕ انزان منزلن کُن۔ سُلہِ صُبحٲے چھِ تِم واپس، سُلہِ صُبحٲے چھِ تِم واپس پھیران۔ جاناوارن ہٕنٛدِ چُرگِشہِ، جاناوارن ہٕنٛدِ چُرگِشہِ تہٕ نیٖرۍ پوشن ہٕنٛدِ مُشُک ژھٹنہٕ برٛونٛہہ۔ سُلہِ صُبحٲے چھِ تِم واپس یِوان، جاناوارن ہٕنٛدِ چُرگِشہِ تہٕ نیٖرۍ پوشن ہٕنٛدِ مُشُک ژھٹنہٕ برٛونٛہہ۔ تہٕ پھِران چھِ میٲنِس پیالس منٛز چایہِ برونٛٹھ کانٛہہ نظم۔ شُکریہ۔ واہ، واہ، واہ۔ کلائمیکس ہے بھائی، کلائمیکس ہے۔ کیا خوب۔ واہ، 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 واہ۔ بہت ہی خوبصورت۔ نوٲزِش۔ تہٕ یِم چھِ اَکہِ غزلہِ ہٕنٛدۍ کینٛہہ شعر۔ از جُدا یُتھ گژھو۔ مسرور صٲب، از جُدا یُتھ گژھو، دُبارٕ یِکھا؟ دُبارٕ یِکھا؟ واہ، واہ۔ یُتھ گژھو، دُبارٕ یِکھا؟ دُبارٕ یِکھا؟ مۄختصر زندگی چھِ، یارٕ یِکھا؟ یارٕ یِکھا؟ واہ، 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 واہ۔ از جُدا یُتھ گژھو، دُبارٕ یِکھا؟ مۄختصر زندگی چھِ، یارٕ یِکھا؟ بے قرٲری ییٚتٮ۪ن کران تانڈو۔ بے قرٲری کران۔ بے قرٲری ییٚتٮ۪ن کران تانڈو۔ تتہِ گُزارو شبا، قرار یِکھا؟ یِکھا، ہاے، ہاے، ہاے۔ واہ، واہ، واہ۔ بے قرٲری ییٚتٮ۪ن کران تانڈو۔ تتہِ گُزارو شبا، قرار یِکھا؟ قرار یِکھا؟ واہ۔ واہ، واہ۔ ہردٕ واوَن چھُ ترٛوومُت ژٲپِتھ۔ ہردٕ واوَن چھُ ترٛوومُت ژٲپِتھ۔ ترٛوومُت ژٲپِتھ۔ گام سونُے ژٕ برگُبارٕ یِکھا؟ ہاے، ہاے، ہاے۔ واہ، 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 واہ۔ 33 تہٕ گٔمٕتۍ ژےٚ أنٛزراوان۔ 33 گٔمٕتۍ ژےٚ أنٛزراوان، واہ۔ گٔمٕتۍ ژےٚ أنٛزراوان۔ منٛز شُمارس ژٕ لاشُمار یِکھا؟ ہاے، ہاے، ہاے۔ واہ، کیا خوبصورت۔ فلسفہ بیان کیا ہے بھائی۔ واہ، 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 واہ۔ منٛز شُمارس ژٕ لاشُمار یِکھا؟ شُمار یِکھا؟ از بہٕ سمکھاوہن نثار عزیز۔ فاروق صٲب، از بہٕ سمکھاوہن نثار اعظمس۔ تَتھ کریومس مےٚ زارٕ پارٕ یہِ کھا۔ یہِ کھا، ہاے، ہاے، ہاے۔ واہ، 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 واہ۔ کیا بات ہے، کیا بات ہے۔ تَتھ کریومس مےٚ زارٕ پارٕ یہِ کھا۔ تہٕ بیٚیہِ اَکہِ غزلہِ ہٕنٛدۍ کینٛہہ، اگر اجازت آسہِ۔ بِلکُل۔ ہے، اجازت، أسۍ چھِ بے قرار۔ ارشاد، ارشاد، ارشاد۔ ییٚتٮ۪تھ چھُ گۄڈٕنِکۍ مطلعس منٛز چھُ، شُکریہ، مطلعس منٛز چھُ گوٚمُت استعمال لفظ گُر۔ اچھا۔ گُر چھُ اَتہِ، یہِ چھُ زٕ معنی۔ أسۍ ہٮ۪کو یہِ، گُر چھُ وَنان ہُتھ تہِ، کانٛہہ گوٚن آسنَس۔ گُر چھُ وَنان گُرِس۔ بِلکُل۔ مطلب چھُ عرض، چھُنہٕ یہِ کانٛہہ گُر۔ ارشاد۔ چھُنہٕ یہِ کانٛہہ گُر تہٕ یَتھ سوارِ کھسان۔ ہاے، ہاے، ہاے۔ چھُنہٕ یہِ کانٛہہ گُر زِ یَتھ سوارِ کھسکھ۔ کھسکھ، بِلکُل۔ دٔسۍ کھسان چھا؟ دٔسۍ کھسان چھا؟ ژٕ کیٛازِ چارِ کھسکھ؟ ہاے، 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 ہاے۔ چھُنہٕ یہِ کانٛہہ گُر زِ یَتھ سوارِ کھسکھ۔ دٔسۍ کھسان چھا؟ ژٕ کیٛازِ چارِ کھسکھ؟ نَے گژھی ییٚلہِ کَنن، نَے۔ نَے گژھی ییٚلہِ کَنن بے تاب گٔژھِتھ۔ نَے گژھی ییٚلہِ کَنن بے تاب گٔژھِتھ۔ یادٕ وۄٹٕے ژٕ لارِ لارِ کھسکھ۔ ہاے، ہاے، ہاے۔ واہ، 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 واہ۔ نَے گژھی ییٚلہِ کَنن بے تاب گٔژھِتھ۔ شُکریہ۔ نَے گژھی ییٚلہِ کَنن بے تاب گٔژھِتھ۔ یادٕ وُڈرن ژٕ لارِ لارِ کھسکھ۔ آسہِ کانٛہہ دۄہ۔ آسہِ کانٛہہ دۄہ ملالہٕ سون ژٔلی۔ آسہِ کانٛہہ دۄہ ملالہٕ سون ژٔلی۔ عشقہِ پہچانہٕ سانہِ دارِ۔ آسہِ کانٛہہ دۄہ ملالہٕ سون ژٔلی۔ عشقہِ پہچانہٕ سانہِ دارِ کھسکھ۔ تہٕ طور مہجوٗر، مہربٲنی۔ طور مہجوٗر توٚر گۄڈَے سرحد۔ ییٚتٮ۪ن چھُ مہجوٗرنہِ اَکہِ شعرٕچ تھاے۔ ذِکِر۔ تھاے چھُ، یَس۔ طور مہجوٗر صٲبُن شعر چھُ زِ، نسیٖمہٕ بوٗزُم ژٕ بالہٕ دامٕنۍ کمند ہٮ۪تھ چھُکھ شِکار ژھاران۔ بہٕ شوقہٕ چانے شِکارِ اندر پنُن یہِ سر ہٮ۪تھ ترے حالات۔ بِلکُل۔ طور مہجوٗر توٚر گۄڈَے سر ہٮ۪تھ۔ طور مہجوٗر توٚر گۄڈَے سر ہٮ۪تھ۔ کیٛازِ بٔلۍ وٕنۍ ژٕ یَتھ شِکارِ کھسکھ؟ کھسکھ، ہاے، ہاے، ہاے۔ واہ، واہ، طور مہجوٗر توٚر گۄڈَے سر ہٮ۪تھ۔ واہ، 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 واہ۔ کھسکھ؟ واہ، واہ، واہ۔ بیٚیہِ پٔرِو شعر۔ تہٕ آ، طور مہجوٗر توٚر گۄڈَے سر ہٮ۪تھ۔ کیٛازِ وٕنۍ بٔلۍ ژٕ یَتھ شِکارِ کھسکھ؟ کھسکھ، واہ۔ مہربٲنی۔ یہِ شعر میانٮ۪ن یِمن دۄن دوستن سفل پوری صٲبس تہٕ اذہان صٲبس نظر۔ پٔری بنوُن گژھی کنن یوٚدوَے۔ اذہان صٲبس وَن ژٕ، یہِ چھُ مےٚ، ییٚلہِ بہٕ ماور کُن چھُس کھسان، مےٚ چھِ یِمے فیٖلِنٛگٕس آسان ماتامال گژھنہٕ۔ پٔری بنوُن گژھی کنن یوٚدوَے۔ پٔری بنوُن گژھی کنن یوٚدوَے۔ سون پرگن ژٕ پٔتمہِ پیارِ کھسکھ۔ واہ، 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 واہ۔ پٔری بنوُن گژھی کنن یوٚدوَے۔ سون پرگن ژٕ پٔتمہِ پیارِ کھسکھ۔ تہٕ یہِ چھُ ٲخری شعر۔ بلکہِ مقطع۔ ستھ سمندر تِمو چمٕتۍ آسن۔ ستھ سمندر تِمو۔ مسرور صٲب، تۄہہِ نظر۔ فاروق صٲبس تہِ نظرِ، تۄہہِ تہِ نظر۔ ارشاد۔ ستھ سمندر تِمو چمٕتۍ آسن۔ ستھ سمندر تِمو چمٕتۍ آسن۔ تِمو چمٕتۍ۔ أچھ نثارو۔ بِلکُل، أچھ نثارو یِمن ژٕ ٹارِ کھسکھ۔ ہاے، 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 ہاے۔ ہاے، ہاے، ہاے۔ کیا بات۔ حقیقت بولی، بھائی، بھائی، حقیقت بولی۔ چھُنہٕ یہِ کانٛہہ گُر ژٕ یَتھ سوارِ کھسکھ۔ دٔسۍ کھسان چھا؟ ژٕ کیازِ شاعری شُکریہ۔ اگر وۄنۍ صاحب چھُ ییٚتہِ تہٕ صدارتی کلمات کٔرۍتو بیان۔ شبنم گلزار صٲب چھُنہٕ کُنے پریزنٹ۔ قریشی صٲب گٔیے اوٚتامَتھ نظرِ منٛز۔ چلو، مےٚ باسان کٕہٕنۍ چھُنہٕ۔ نہ، تُہۍ کٔرِو صدارتی کلمات۔ یہِ وٲژ مے پٮ۪ٹھ أکِس ذمہٕ دٲری۔ تہٕ بہٕ کرٕ ادارۂ تحقیق و ادب جموں کشمیرُک شُکریہ زِ یِم چھِ وِزِ وِزِ آن لاین پروگرام، آف لاین چھُنہٕ وٕنکیٚنَس سوال۔ قریشی صٲب آے، گۄڈٕ کٔرِو قریشی صٲب، یِمن سۭتۍ کٔرِو گۄڈٕ۔ اذان صٲب، فاروق صٲب، قریشی صٲب۔ سر، قریشی صٲب، تۄہہِ چھُو گُزٲرِش کہِ تُہۍ پٔرِو پنُن کلام، چوٗنٛکہِ تُہۍ ٲسِو أتھۍ پٮ۪ٹھ، ٲسِو نہٕ تُہۍ وِزِبٕل کینٛہہ۔ کٔرِو بسم اللہ۔ بسم اللہ، قریشی صٲب۔ قریشی صٲب، پٔرِو۔ شاید چھَنہٕ قریشی صٲبَس تامَتھ سٲنۍ آواز واتان۔ نہ، یِمن چھُ شاید نیٹ ورک پرابلم، تَوَے۔ نَتہٕ آسہِ یِمو کَتھ بوٗزمٕژ۔ قریشی صٲب، اگر تُہۍ بوزان چھِو، تُہۍ کٔرِو بسم اللہ تیٚلہِ۔ شاید چھَنہٕ یِمَن تام واتان سٲنۍ آواز کینٛہہ۔ نہ، شاید چھَنہٕ۔ نثار صٲب، تُہۍ کٔرِو۔ چلو، بہٕ کَرٕ شُکریہ دِلچو اتھاہ گہرائیو سان ادارہ تحقیق و ادب جموں کشمیر، یِم وقتاً فوقتاً آن لاین کیٛاہ آف لاین ادبی پروگرام منعقد کٔرِتھ بٔڑ کٲم چھِ وٕنکیٚن کِس دورس منٛز مہیا کرُن پلیٹ فارم، یہِ چھُ اکھ رُت تہٕ قٲبلِ قدر قدم۔ أزیُک یُس مُشٲعرٕ اوس، یتھ منٛز ٲسۍ مدعو باقی کینٛہہ اصحاب تہِ، یِم نہٕ تکنیٖکی وجوٗہاتو یتھ مُشٲعرس منٛز شٲمِل ہیٚکہِ سپدِتھ کینٛہہ۔ بہٕ چھُس تِمن تمام اصحابن ہُنٛد، یِمو یتھ مُشٲعرس منٛز شرکت کٔر، تِمن ہُنٛد تہِ شُکر گُزار۔ یِتھوٕے پروگرامو تل چھُ اَسہِ ننان زِ، خاص کر بہٕ وَنہٕ پَنُن، مےٚ چھُ یِتھوٕے پروگرامو تل ننان زِ بہٕ کَتٮ۪تھ چھُس۔ بہٕ چھُس اکھ أکِس سۭتۍ اِنٹریکشن چھُ گژھان، ییٚلہِ أسۍ کلام بوزان بوزناوان چھِ، نَیہِ جہت چھِ میلان۔ اَسہِ چھِ خیالن ہٕنٛدۍ یا اسلوٗبٕکۍ نٔے ڈایمینشنز پتہ لگان۔ تہٕ اَسہِ چھِ اذہان صٲب یا سفل فوری صٲب، تِم چھِ ییٚتہِ نوٚو آمُت، یِمن کرٕ بہٕ گُزٲرِش زِ یِم کرن سیٖریسلی ادبس منٛز گٔژھِتھ ادبُک مُطالعہٕ۔ سُہ چھُ ضروٗری، تِکیازِ پرٛٮ۪تھ کٲنٛسہِ ادیٖبس چھُ، بھاویں سُہ کوتاہ بوٚڑ تہِ ٲسۍتن، مُطالعہ چھُنہٕ، تیٚلہِ چھُنہٕ تٔمِس برونٛٹھ پکنس کانٛہہ چانس۔ مُطالعہ چھُ ضروٗری۔ ییٚلہِ أسۍ مُطالعہ کرو، اَسہِ ننہِ زِ اَسہِ کِتھ پٲٹھۍ چھُ لیکھُن یا أسۍ کِتھ پٲٹھۍ لیکھو، ٹرینڈ کیٛاہ چھُ وٕنکیٚنس، چلان کیٛاہ چھُ، پکان کیٛاہ چھُ، اَسہِ لگن نٔے نٔے ڈایمینشنز پتہ پویٹری ہٕنٛدۍ یا ادبٕکۍ۔ تہٕ قٲبلِ قدر چھُ تُہُنٛد ییٚتٮ۪تھ یُن، یَتھ پروگرامس منٛز شموٗلیت کرٕنۍ۔ تہٕ اَسہِ بوٗز تُہُنٛد کلام، محظوٗظ سپٕدۍ۔ مسرور مظفر صٲبن پوٚر کلام، بلیغ کلام، بڑٕ خوٗبصوٗرت کلام پوٚرُکھ۔ شاہیٖن صٲبن بوزنٲوۍ غزل، بڑٕ زبردست غزل ٲس یہِ، نظم، سوری، نظم بوزنٲو یِمو، یُس زن اَسہِ، بہٕ وَنہٕ، اَتھ منٛز اوس ایکولاجیکل آسپیکٹ تہِ نظمہِ منٛز، اَتھ منٛز اوس یہِ حظ فِکرِ ہٕنٛدۍ ہیلمٹ تہِ۔ تہٕ بہٕ چھُس پننہِ طرفہٕ تمام تحقیق ادب جموں کشمیر کٮ۪ن تمام ممبرن، اَمہِ کٮ۪ن زعماہن ہُنٛد، خاص کر فاروق شاہیٖن صٲبُن، یِمن ہُنٛد شُکریہ کران تہہِ دِلہٕ سۭتۍ زِ یِم چھِ یِتھۍ پروگرام منعقد کرنس منٛز پیش پیش روزان۔ تہٕ اَمہِ لحاظ چھِ ادارہ تحقیق و ادب جموں کشمیرس سۭتۍ واریاہ اُمید وابستہٕ سپٕزمٕژ۔ تہٕ یہِ ادارٕ چھُ واریاہ اصل کٲم تہِ کران، تہٕ اَسہِ چھِ اُمید زِ آیندٕ تہِ روزن یِم ییٚمے تندہی سان ادبٕچ خدمت کران۔ تہٕ بہٕ کرٕ بیٚیہِ اَکہِ لٹہِ تمام شعرا کرامن ہُنٛد تہٕ ادارہ تحقیق ادب کٮ۪ن زعماہن ہُنٛد، کٮ۪ن ممبران حضراتن ہُنٛد، تمامن ہُنٛد شُکریہ زِ بہٕ ناچیز تہِ منٛز یتھ پروگرامس منٛز تہٕ مےٚ تہِ میوٗل موقعہٕ نَوٮ۪ن شعرا کرامن سۭتۍ ہم کلام گژھُن۔ بہٕ کرٕ بیٚیہِ اَکہِ لٹہِ شُکریہ۔ دِیِو اِجازت۔ شُکریہ نثار اعظم صٲب۔ السلام علیکم۔ بیٚیہِ کرو تِمن شعرا کرامن ہٕنٛدۍ ناو اسماعی گرامی تۄہہِ برونٛہہ کَنہِ پیش، یِمو یتھ پروگرامس منٛز شرکت کٔر۔ یِم ٲسۍ جناب نثار اعظم صٲب، جناب مسرور مظفر صٲب، جناب نذیر سفل پوری صٲب، جناب اذہان جاوید صٲب، تہٕ بیٚیہِ ٲسۍ پنٕنۍ اَسہِ دوست کینٛہہ، شبیر حسین شبیر ٲسۍ، شبنم گلزار صٲب ٲسۍ، ٹیکنیکل پرابلم یا نیٹورک قریشی صٲب تہِ ٲسۍ۔ شرکت کٔرِتھ کینٛہہ۔ قریشی صٲب ٲسۍ، تِم گٔے، تِم ہیٚکۍ اَسہِ وٕچھِتھ تہِ، مگر شاید وٲژ نہٕ سٲنۍ آواز تِمن تامَتھ تہِ کِہیٖنۍ۔ آواز تِمن تامَتھ کِہیٖنۍ، بِلکُل۔ أسۍ کرو سارنٕے دوستن ہُنٛد شُکریہ۔ تہٕ اُمید تھاوو کہِ انشاءاللہ آیندس تہِ روٗزِو تُہۍ اَسہِ سۭتۍ سۭتۍ، ییٚلہِ تہِ أسۍ تۄہہِ بُلاوان آسو، تُہۍ ٲسِو ضروٗر اَسہِ سۭتۍ شرکت کران۔ تہٕ انشاءاللہ ادارے تحقیق ادب جموں کشمیر چھُ وٕنکیٚنَس شروٗعاتسٕے منٛز کہِ اَسہِ کوٚر اوترٕ اکھ لۄکُٹ مۄکُٹ پروگرام اکھ، یَتھ منٛز صرف سانیو ممبرو یوت شرکت کٔر۔ تہٕ آز ٲسۍ اَسہِ کینٛہہ باقی سٲنۍ سرکردٕ شٲعر تہِ أنۍمٕتۍ۔ تہٕ انشاءاللہ أسۍ پکناوو یہِ کاروان برونٛہہ کُن برونٛہہ کُن۔ تہٕ فی الحال چھِ أسۍ ٹرایلز کران، أسۍ چھِ کوٗشِش کران۔ وُنہِ آسو نہٕ أسۍ تَتھ درجس پٮ۪ٹھ وٲتمٕتۍ وُنہِ کِہیٖنۍ، ییٚمہِ درجُک مطلب ادارے تحقیق ادب ڈِزٲرٕو چھُ کران۔ تہٕ انشاءاللہ أسۍ کرو پننِس یتھ ٹیکنالوجی منٛز تہِ اِمپروٗمٮ۪نٛٹ، پننِس پانس منٛز تہِ اِمپروٗمٮ۪نٛٹ انو أسۍ، روزو مُطالعہٕ تہِ کران، أسۍ پرو کٲشُر ادب تہِ، اُردو ادب تہِ، انگریزی ادب تہِ، باقی زبانن ہُنٛد ادب تہِ۔ تہٕ أسۍ کرو پنُن، یتھ ونان چھِ سُہ ویل ؤرسڈ بناوُن پنُن پان تہٕ تمام تر صلٲحیت پانس منٛز پٲدٕ کرنہِ۔ انشاءاللہ کرو أسۍ تِم سٲری چیٖز ایچیٖو کرنٕچ کوٗشِش۔ اُمید تھاوو کہِ تُہُنٛد اَتھٕ بنٛدُت روزِ ہمیشہِ اَسہِ سۭتۍ تہٕ اللہ تعالیٰ تھٲوِو سارنٕے سلامت، سارنٕے خۄش۔ تہٕ انشاءاللہ کرو آف لاین پروگرام تہِ، تِم تہِ آسن انشاءاللہ شاندار پروگرام۔ تہٕ اللہ تعالیٰ دِیِن تِم پروگرام آرگنایز کرنُک توفیق۔ تہٕ أزکِس دِیِو اجازت۔ تہٕ السلام علیکم، خۄدایَس حوالہٕ۔ السلام علیکم۔